يا لغتي عربية حسبي بأنك منطقي وبياني، عربية قلبي وروحي أحرفي ولساني، عربية حسبي بأنك منطقي وبياني، عربية قلبي. الحمد لله، نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الحديث حديث محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا خير الدنيا وخير يوم الآخرة، واصرف عنا شر الدنيا وشر يوم الآخرة. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة ربنا إنك أنت الوهاب. ربنا تقبل منا كما تقبلت من النبيين والصديقين والشهداء والصالحين. ربنا تقبل منا إنك أنت السميع العليم، وتب علينا إنك أنت التواب الرحيم. وبعد، قال الله تعالى بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم: ومن آياته أن خلق لكم من أنفسكم أزواجا لتسكنوا إليها وجعل بينكم مودة ورحمة إن في ذلك لآيات لقوم يتفكرون. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبعد، الله تعالى انكرت کائنات سندر بے شمار مخلوقات پیدا، یمن مخلوقات اندر چھ جاندار مخلوقات سے آپ بے شمار تعداد، اور یمن بے شمار مخلوقات یمن جاندار مخلوقات اندر تو اللہ تعالیٰ اک نظام اک ہند پھہلن ہز نسل بڑھاؤن، اور یمن مخلوقات اندر یمن جاندار مخلوقات اندر چھ اک اشرف المخلوق سو انسان پن سنز نسل پھہلان تک اک ذریعہ اک طریقہ، مگر یل پان ون مقارنس یمن کران انسان سن یہ نسل پھہلان طریق یت نکاح ونان چھ اک مہذب طریق، یت یس زن انسانی عقل باسان چھ یہ ٹھیک طریق یہ مناسب طریق، ات برعکس اس وشان چرند پرندن اہم نسل کت پٹ پھہلان وہ سانے عقل سے باسان کہ یہ مناسب طریق کی، تاز چونکہ یہ انسان یہ اللہ تعالیٰ احسن المخلوق تک پیدا کورمت، یعنی ام سن سانچ ڈانچ امی اعتبار بڑ بہتر ام سن پیدائش آم سن کر، اللہ تعالیٰ فرمان والا کر خلق نل انسان فی احسن تقویم، انسان آو اکس بہترین سانچس ڈانچس شکل صورت اندر
پٲدٕ کرنہٕ اور اتھ سۭتۍ سۭتۍ آو أمِس یہِ بخشنہٕ کہِ یہِ چھُ باقیو مخلوقاتو کھۄتہٕ افضل. لِہذا اَمیُک تقاضہٕ چھُ یہِ کہِ أمۍ سٕنٛز یہِ نسل کِتھ پٲٹھۍ پھٔہلہِ، اتھ گژھِ اکھ مہذب طٔریٖقے آسُن یتھ أسۍ نِکاح چھِ وَنان. اور یُس زَن نِکاح، اتھ چھِ کینٛہہ ضروٗری احکام یِم زَن أکِس مُسلمانَس زانٕنۍ چھُ ضروٗری. یِتھ پٲٹھۍ مےٚ ییٚمہِ برونٛہہ اکھ سیل صٲب شروٗع کوٚر، بیوٗکۍ احکام، کاروبارٕکۍ احکام، ہیٚنہٕ کٕنٕکۍ احکام، تِکیازِ سُہ پٮ۪ٹھ شام تام چھُ تقریٖباً پرٛٮ۪تھ اکھ اِنسان بالغ اِنسان، بلکہِ بالغٕے یوت نہٕ نابالغ تہِ ہیٚوان کٕنان، سُہ ٲسۍتن پانٛژنٕے دَہن رۄپیَن دۄن رۄپیَن ہُنٛدُے چیٖز. لِہذا اَمیُک بُنیٲدی احکام تہِ ٲسۍ زانٕنۍ أکِس مُسلمانَس ضروٗری. یِتھے پٲٹھۍ یُس زَن یہِ نِکاحُک مسلہٕ چھُ، اَمِکۍ کینٛہہ بُنیٲدی احکام یِم تہِ چھِ عام ناسَس زانٕنۍ ضروٗری، اَمِکۍ ویٚٹھۍ پوٗرۍ مسایل. البتہ اَتھ منٛز پَتہٕ گہرٲیی سۄ چھِ پَتہٕ علماہَن ہِنٛز کٲم، لیکِن عوام گژھِ اَمہِ کہِ ویٚٹھِو پیوٗٹو مسایلو نِش آسُن باخبر. لِہذا کَرٕ بہٕ کوٗشِش اِنشاء اللہ رحمان اَمہِ نِکٲحٕکۍ یِم احکام بیان کَرنٕچ ییٚتہِ نَسَن أزکِس یَتھ جُمعہَس اَندَر اور یِنہٕ والٮ۪ن کِس جُمعہَن اَندَر. اللہ تعالیٰ بیان فرماوان وَمِن آیاتِہِ اَن خَلَقَ لَکُم مِن أَنفُسِکُم اَزواجًا لِتَسْکُنُوا إِلَيْهَا. چھِ اَکھ عظیٖم آیت، اَتھ منٛز واریاہ عظیٖم مسایل بیان چھِ سَپدان. یَتھ منٛز چھُ نِکاحُک اَکھ حد فرق بیان سَپدان. نِکاح چھِ واریاہ کینٛہہ اَحکام، مگر تِمو منٛز یُس اَکھ اَہم حدف چھُ سُہ چھُ یَتھ آیتَس اَندَر بیان. سُہ بیان کَرنہٕ برونٛہہ اللہ تعالیٰ بیان فرماوان وَمِن آیاتِہِ اَن خَلَقَ لَکُم مِن أَنفُسِکُم اَزواجًا. اللہ تعالیٰ سٕنٛزو آیاتو منٛز ہیٚکِو تُہۍ پانے انداز اَتھ نِکاحَس کوتاہ ویلیوٗ چھُ. یُس زَن یہِ نِکاح چھُ اَتھ کۭژاہ اہمیت چھِ، واریاہ چیٖز چھِ کایناتَس اَندَر یَتھ یوٗنیورسَس اَندَر یِم زَن اللہ تعالیٰ سٕنٛدِس وجوٗدَس پٮ۪ٹھ دٔلیٖل چھِ، یِم زَن یہِ ثبوٗت چھِ فراہم کَران کہِ اللہ تعالیٰ سُنٛد وجوٗد چھُ اور اللہ تعالیٰ چھُ واحد، سُہ چھُ یکتا، یِم چھِ بے شُمار دَلایل. اور یِمو دَلایلو منٛز رۄب بیان فرماوان وَمِن آیاتِہِ، یعنی یِم اللہ تعالیٰ سٕنٛدِس وجوٗدَس پٮ۪ٹھ، یِم اللہ تعالیٰ سٕنٛدِس قُدرَتَس وحدانیتَس پٮ۪ٹھ چھِ دٔلیٖل، نِشٲنی، ساینٕز، تِمو منٛز چھِ اَکھ یہِ تہِ اَن خَلَقَ لَکُم مِن أَنفُسِکُم اَزواجًا لِتَسْکُنُوا إِلَيْهَا، کہِ اللہ تعالیٰ کوٚر تُہُنٛد جورِ تۄہے نِش پٲٹھۍ، مَردَس خاتوٗن، خاتوٗنہِ مَرٕد، دۄنوَے اِنسان، دۄنوَے چھِ جِنٕس اِنسان. مگر اَتھ منٛز کیٛاہ چیٖز چھُ کہِ یُس زَن اللہ تعالیٰ سٕنٛدِس وجوٗدَس پٮ۪ٹھ دٔلیٖل چھُ، یہِ چھُ کانٛہہ یہِ گوٚو، تِکیٛازِ رۄبَن فرمو گۄڈنٮ۪تھ آیتہِ کِسٕے اِبتِداہَس اَندَر کہِ اللہ تعالیٰ پٮ۪ٹھ سٕنٛدِس وجوٗدَس پٮ۪ٹھ دٔلیٖل، ثبوٗت، اَکھ ساین، اَکھ نِشٲنی آن کہِ اللہ تعالیٰ کوٚر تُہُنٛد جورٕ تۄہے نِش پٲٹھۍ. کَمہِ غرضہٕ خٲطرٕ لِتَس کُنوٗ یِلَیہا، ییٚتٮ۪ن ہَسا چھُ وۄنۍ اَہم کَتھ معلوٗم سَپدان، لِتَس کُنوٗ یِلَیہا، تاکہِ تۄہہِ سَپدِ سکوٗن حٲصِل. ییٚلہِ أسۍ وٕنکٮ۪ن وٕچھان چھِ اَکثر چھُ اِنسان سَمجھان کہِ ییٚمہِ ساتہٕ نِکاح چھُ اِنسان کَران، ییٚمہِ ساتہٕ یِم نوجوان لٔڑکہٕ یا نوجوان لٔڑکی چھِ نِکاح کَران، یہِ ہَسا چھُ مُشکِلاتَن اَندَر داخل گژھان، یعنی زِندگی ہُنٛد اَکھ نوٚو باب چھُ یہِ شروٗع گژھان. واقعی چھُ آسان یِم زِندگی ہُنٛد اَکھ یہِ باب اَکھ نوٚو اَکھ، یہِ چھُ نوٚو چَپٹَر آسان سانہِ لایفہِ منٛز. مگر عام طور چھِ أسۍ سَمجھان، بلکہِ چھُ مُشاہدَس اَندَر تہِ یِوان کہِ اِنسان چھِ اَتھ منٛز مُشکِلات محسوٗس کَران. مگر رۄب بیان فرماوان یُس یہِ تُہُنٛد یہِ تۄہے منٛز تۄہہِ نِش آو جورٕ پٲدٕ کَرنہٕ، یعنی یُس یہِ سِلسِلے نِکاح آو بَناونہٕ، لِتَس کُنوٗ یِلَے ہا، تاکہِ تُہۍ کٔرِو أمِس پَنٕنِس جورَس نِش سکوٗن حٲصِل. اوٚتامَتھ چھُ اِنسان، أمِس چھُنہٕ ذہنی فِکری سکوٗن آسان کینٛہہ، بلکہِ أمِس چھُنہٕ جِسمٲنی تہِ سکوٗن آسان کِہیٖنۍ. ییٚمہِ ساتہٕ یہِ نِکاح چھُ کَران، اَمہِ ساتہٕ چھُ أمِس ساروی کھۄتہٕ بوٚڑ بار چیٖز اَکھ احساسِ ذِمہٕ دٲری پوٚز سَپدان، اور اَتھ سۭتۍ سۭتۍ چھُ أمِس سٲنِس ذہنَس اَکھ مرکز اَکھ بَنان. اوٚتامَتھ چھُ یہِ سونٛچان بہٕ کَرٕ فَلٲنِس سۭتۍ نِکاح، بہٕ کَرٕ فَلٲنۍ جایہِ نِکاح، بہٕ کَرٕ فَلٲنۍ جایہِ نِکاح. گوٚو اَتھ منٛز چھُ آسان یہِ کال أکِس جایہِ، صُبحَس بیٚیہِ جایہِ، اَکھ مرکز اَکھ چھُنہٕ آسان اَتھ منٛز کِہیٖنۍ، نِکاح پَتہٕ چھِ أمِس اَکھ مرکز اَکھ بَنان. یِتھَے پٲٹھۍ چھُ واریاہ چیٖز أمِس منٛز نٔے پٲدٕ سَپدان، اور یِمَن چیٖزَن اَندَر چھُ اَکھ اَہم، یُس زَن مےٚ بیان کوٚر رۄبَن فرماوان
لتسكنوا إليها تاكي تو يكريو سكون هسه گوٹنچ کات چیت نسلس سانی خطر لام حقیق نیا کہ اس منز ریتن سلس حاضرین ان کو نظر سکراوان اکثر شاید باسان یا حمدن آسان تیم یہ موزن نکاح اس پانا اگر اس پانجس پانا جویز ہمو یہ لیس نکاح کور نکاح کرنے پلوم پوزیشن اور نکاح کرنے پت پوزیشن کیا اس گو پیس بیٹ سکون حاصل کنی نا یم زبرس اب ساتن دور آسان آسان یمن گوس آسان پنی جائے یعنی ام قسمک مائے اور محبت یم گس یت اس ونس دوری محسوس کرن یم گس اخر کس دور روزن سے راحت محسوس کرن سات خاندار آسن نیرم صبح خاندار نے زبان شکر خدا اس کو شام تے تھا ایم سات خاندار آس شام سیوان اور خاندارن آس پریشانی لاحق گسان پھسے وس رستان تھن چھو پریشانی وش اور ایم سات خاندار آس گھر نیبر پتہ اس شام اس گھر واتن یا سوچان کہ شام تس مچو گس کو بہتر چھ تان پھلن دوستس نہیں بہو گنڈس تان بہم دکان اس پٹن پھلن جا جے تان چھ مے کان گھر لو دی کان اس کر کارن زوری کے ول تان کرن یہ ہے مکہ کس ہوتی ہو ہم مطلب کیا ہے ہم مطلب گو یہ کہ یوسف قران ایت بیان فرماوان کہ نکو اہم حدف اخ لتا سکنو الیھا یشن ایمان دوم شخصن فیصلہ گو مت اور اکثر ایل اس وچان چھ ایمان دوم میاں بیین چھ آسان پان وے یت اس منو سارا جنگ چلا عام طور چھ کوشش کرنا دون بوسن ہنس لڑائی گئی اور اس مزرو آسمان چھ زکات آگوش کسرت سان گسان یت پٹ دوارا سن روچ چھ کسرت سان آسان بیاکھ گو اتھ مز یہ چھ اتی گسان اتی چھ آسان کہین مگر یم دنوئی چیز دنوئی پہلو وہرا سنس روزس خاطر اگر یم ٹھیک چھ مگر نکھاس مز چھ یم ٹھیک کہین یم چھ نکھاس اندر ٹھیک یہ چھ مثال دس مز کس دانا انسان تمی ساتن ہوش ماحول سوسائٹی کمیائی چھ سن وچھا اینڈ دس آسے تن مثال مگر نکھاس اندر چھ یہ صحیح کہین نکاح گس نہ امی آئی آسن کہ نکاح گس امی آسن لتس کرو الیہا تاکہ تہ کرو سکون حاصل تاکہ تہ مل سکون یہ سکون کس پہ مل امہ خطر چھ اس کہ درس ان شاء اللہ دیا کہ کس پہ بن واقعی یہ اخ سہ جور کہ یت مز پز پہ یت مز پز پہ یمن سکون حاصل گس پیغمبر کریم صلی اللہ علیہ وسلم ازواج مطہرات بے وقت آسنا ازواج مطہرات اور ایل اس وچان چھ ازک انسان امس آسان بے وقت اخ نبی پاک صلی اللہ علیہ وسلم آس نو خاندار ازواج مطہرات اور تم وچھو بیاکھ اکھ پہلو نبی صلی اللہ علیہ وسلم ہن سوری زندگی چھ سہ چھ حدیث کی صورتس اندر سوری آمت نقل کرنا سہ چھ سوری آمت رائٹ ڈاؤن کرنا پیغمبر صلی اللہ علیہ وسلم کس کت فرمو کن جائے کس کام کر کن جائے یہ سوری ونکس موجود حدیث کتابن اندر مگر سوری دفتر حدیث پھر تھی نو ازواج مطہرات مز کنسی پیغمبر صلی اللہ علیہ وسلم شکایت ملن اور اندر لسٹ سے کران اعتراض نبی صلی اللہ علیہ وسلم ہندس سیرت پاکس پہ یس صاف اور شفاف اعتراض نش تک مز یہ کہ اخ اعتراض پیغمبر صلی اللہ علیہ وسلم ہند بیک وقت زیادہ نکاح آسن ایسا کیوں یل کہ زن اکس امتی اس زیادہ کھت زیادہ بیک وقت ثورے نکاح تھونس اجازت اور پیغمبر اس بیک وقت نام اور زیادہ کھت زیادہ تروہ یم ساتن اس اخ واقعس پر غور چھ کرن اتن چھ اس پیغمبر صلی اللہ علیہ وسلم ہند اعلیٰ اخلاق اور اعلیٰ کردار معلوم سردار تھی وچو اس خاندارن آسان چھ اس آز ام کرتا شکایت چھ آسان پنس مالس مز پنن بینن بائن پنس مالس ماجو وات نائم آسان شکایتو سکن چھ آسان بلی تھی زندگی امی چھ اک خاندارن مگر یہ نبی صلی اللہ علیہ وسلم ہند لائف کے اندر دو اک خاندارن گزرے ایک بھی شکایت نہیں ہے مطلب کیا ہو کہ نبی صلی اللہ علیہ وسلم ہند اعلیٰ کردار ذرا بیان فرماؤں وانک لعلی خلق عظیم کہ نبی صلی اللہ علیہ وسلم صفات مز آن کہ تھی چھو اخلاق کس اعلیٰ پیمانس پہ اعلیٰ پیمان گو تروہ نکاح امس حاصل شخصس
اور تمس آسن تروا کیا اخ تی شکایت اور یل کی زن نبی صلی اللہ علیہ وسلم ہز پرت اخ کت اس یوان بیان کر گرس اندر کیا گیسے ہا سوتی اس یوان بیان کر ایک ساتن پھڑو اکی گا زوجہ مطہرہ ہم نبی اس کی زوجہ مطہرہ سن درمیان نبی پاک صلی اللہ علیہ وسلم زوجہ مطہرہ اور چونکہ اخ تنافس اخ چھ آسان من خواتین پان میں اخ تناظرس مزن پھڑو پیال یہ کیا ادرج کر لکڑ مکڑ بان پھٹرو تم اور نبی صلی اللہ علیہ وسلم دانو تمس بدل آگو ایت وچ ادو انسان اور بیچنا ریلیٹڈ پوائنٹ کی یعنی یہ چیز تہ آو درج کر یہ چیز تہ آو درج کر نبی صلی اللہ علیہ وسلم کیا کرن پنس گرس اندر تم صحابیات ازواج مطہرات تم بیان کران اگر اتن بدل کھانا صحابی آیا تم بیان کران سفرس اندر حضرت اندر مسجد اندر بازرس اندر یہ کیسا نبی صلی اللہ علیہ وسلم کران سوچ من درج کرنا مگر کھانا شکایت آئی درج کرنا درج یعنی کہ وہی تھی ہی نہیں یعنی کہ اس نہیں کہ اگر ہوتا تم ساتن منافقین تم آسان طاقت اندر کی کھل جائے گھنس کا غلطی تم بے بنیاد الزامات لگا عائشہ رضی اللہ عنہ سن واقعہ اخ عفقک واقعہ یت مز تحمت آئے تم لاگ سہ کت پہ وچھون یمو منافقین اور تاریخ اندر سہ واقعہ تم تک مز کم کس رول کور ادا سہ موجود و اگر کھانا چیز آسے ہا تم ساتن گومت رونما سہ آسا آمت تاریخ اندر لکھن سہ آسا اچھولمت منافقین اس نا چھٹی روز بیس ون یہ کہ گو نبی صلی اللہ علیہ وسلم یہ کیا نکاح اس اور یہ نکاح مزہ کہیں شکایت اسان اخ نکاح اس کیا آسان دہس مز دادا شکایت گو اس مزہ کیا تھان پرابلم اخ کیا تھان مسئلہ اخ سہ سمجھنے کی ضرورت اور تمیک ادراک کرنے کی ضرورت اور تمہیں پتن تک علاج کرنے کی ضرورت ان شاء اللہ الرحمن ان والن خطبن اندر کر کوشش تم چیزن کن تشار کر کہ ستن ام قسم کم فاٹس پید گسان کہ اس میاں بیوی پان سکون گھس مل سہ سکون حاصل سپدان نبی صلی اللہ علیہ وسلم زوجہ مطہرہ عائشہ رضی اللہ عنہ بیان کران کہ اس نبی صلی اللہ علیہ وسلم ہند زیادہ محبت وچان کت مز زیادہ بیمار مثال کن سات بیمار آ یعنی اگر دروازن کن سات بیمار گئی ازکس شخص ام سات تلان امس سوزان مال بیمار گئی مالنے اور گئی ثیر اور نبی صلی اللہ علیہ وسلم ہند ماحول وچو تہ کہ عائشہ رضی اللہ عنہ بیان فرماوان اس زیادہ محبت وچان محبت ہمیش تم کر پیار محبت سان تم پن اہل عیال ہمیش پیش مگر بسا اوقات انسان زیادہ پہمت کر وہ تم سات ام سات تم بیمار تاز ام سات انسان ام اخلاق زیادہ پہم مستحق شفقت زیادہ پہم مستحق اور وچو تم چیز سات سانہ زندگی اندر چیز سپد جمع اور نتیجہ نیران کہ اللہ تعالیٰ بیان فرمان یہ تس کنو یہ لہا تاکہ تہ گھر سکون حاصل یہ سکون حاصل ادروائز اہم مقصد نکو اہم مقاصد مزن یہ اہم مقصد کہ سکون مل دون بزن اکس سمکھن خطر اصل بے قرار ان گھنٹہ سمکھن یم سات قریب آپ ٹائم پریشانی گھن کہین گھن تنگی محسوس کریں کہین ام قسم زندگی گھس گزار اور تم پہ وچا انسان مس انسان یم سات جائز دے پنس پانس یو دپ انسان میری زندگی تو اچھی ہے لیکن اس فارغ ٹائم کی آسان فاضل ٹائم کام علاوہ ٹائم وہ کہاں گزارتے ہیں اپنے گھر میں اپنے ساتھی کے ساتھ اپنے گھر سے باہر کوئی نسن یہ گو سی فارغ ٹائم پنس گھرس اندر گزارو وہ امیک مطلب یہ کت پہ دلیل کہ امس گھرس اندر سکون وہ اگر یہ فارغ ٹائم گھر نبر گزاران گو امیک مطلب امس گھرس اندر سکون ملان تک کس سبب تک ہی پان سبب تک ہی امس پن جور سبب سبب اور تک کس علاج ان شاء اللہ الرحمٰن کرو ان والن کن جمعہ اندر ان شاء اللہ الرحمٰن بیان تو خیر بہت عرض کران آیتس اندر کہ اللہ تعالیٰ فرماوان گوٹنیتھن کہ اللہ تعالیٰ سندو نشانیو مزن یہ کت
کہ اللہ تعالیٰ ہن کور تہند خاطر تہ مز جور پید تاکہ تہ کرو سکون حاصل یہ ات کت کرتا اہمیت کہ یہ کر اللہ تعالیٰ ہن پنو آیات مز بیان کہ یہ ہسا اللہ تعالیٰ سن آیات مز نشانیوں مز یہ اللہ تعالیٰ سندس وحدانیت قدرت پہ دلیل ثبوت برہ کن بیان فرمان وجعل بینکم مودۃ ورحمۃ اور بے کر تہ مز مائے اور محبت پیدا اور اگر ان دون بسن پان مائے اور محبت چھ اور یہ سبب تیتس کن الحا یعنی سکون گھر حاصل سکون حاصل گانا موجود کھین مائے اور محبت چھ پید گان خاندار یہ سمجھان اخ ٹیکس پن خاندار ہند خرچ یہ سمجھان اخت ون چٹھی شا چلو فیصلہ میں کیا کرو مگر اگر ان مائے اور محبت مود تم ورحم تم آسان اخ اکس خطر بے خراب اخ اکس خطر بے خراب مال اور دولت فراہم کرنے سیت مائے اور محبت بڑھان کی انسان دپ بتو پنہ خاندار واریا زیادہ فیسلٹی ام سی بڑھ مے محبت یہ الگ چیز تھی نبی صلی اللہ علیہ وسلم تم نش کس مال اس صحاب کبار رضی اللہ عنہ مجمعین تم نش کس مال اس مگر یل تہذ سیرت وچان تہذ سیرت پاک وچان تک مز امہ قسم مائے اور محبت واریا زیادہ لگان گو یہ دلک تعلق یم گھن پانے ون بس دلک تعلق قریب کریں یم گھس اخ اکس سن دکھ درد سمجھ مرد گو سمجھ کہ مے ٹور ات پن ذات امس خاندار سن ذات خاندار گھ سمجھ مے ٹور ات پن ذات امس خاندار سن ذات تھی عام طور فرما پیغمبر صلی اللہ علیہ وسلم مسلمان سلمان مثال مسلمان سلمان مثال کہ اگر اکس مسلمان پریشانی آیا مسلمان گھس پریشان سپدان اگر اکس مسلمان تکلیف آئے بیاکھ مسلمان گھس تکلیف محسوس کر دگ محسوس کرن یہ گو عام مسلمان یمس سم سے عام طور سے کھانا لین دین کھین کھانا تعلق کھین بی ملک کا اس مسلمان تمس وات تکلیف دگ گھس اکس مسلمان وقت اور اس ون بس زندگی ہند اخ شریف ہم سفر آمس سی کیا گھر چون خیال ربین فرمان وجعل بینکم مودۃ ورحمۃ ان فی ذلک لآیات لقوم یتفکرون ات مز یعنی تہد جول تہ مز پید کر تاکہ تہ کرو سکون حاصل اور اللہ تعالیٰ ہن کور تہد تہ درمیان مائے اور محبت پید ربین فرمان ات مز ان فی ذلک لآیات ات مز واریاہ نشانی مگر کمن خاطر لکھاؤ میں یا تفر کرون ام غور و فکر آم تعمل تدبر آسن کران بیا گو بوز کتھا ون مول صاحب درو پان درواز نیرتھی گھس مل گھر تان تہ اگر زیادہ کھت زیادہ رودس یا بیا گو لکھاؤ میں یا تفر کرون تم کتن پہ تفکر کران تعمل کران تدبر کران تہند خاطر پز پہ ات مز نشانی تم ان تم انسان اتھی ات پہ تفکر کران ات پہ تدبر کران تو خیر یہ نکھر کیو اہداف مز اہم ہدف زن سکون حاصل گھس ان دون ان جورن پان ون حاصل سپد ام پہ اہم احکام گڈن وچو تم برو نکھر فضائل اور فوائد نکہک فوائد اور فضائل پیغمبر کریم صلی اللہ علیہ وسلم فرمو اذا تزوج العبد فقد استكمل نصف الدين فاتق الله فيما بقي امام البانی الرمذی سلسلہ سندر حدیث نمبر 755 حدیث اور فرمان اس حسن حدیث کہ فرمو رسول اللہ صلی اللہ علیہ وسلم یہ انسان نکاح چکران فقد استكمل نصف الدين نصف دین چھ امس مکمل سپدان کیا مطلب یعنی نماز روزہ زکات حج وغیرہ وغیرہ یہ سوری چھ نصف نکاح یہ نصف امیک مطلب نصف دین اس اہد دین تات چھ نصف سیکورٹی ملان کم سی یل انسان نکاح چھ کران
اگر یہ نکاح ورائی آسان ام سند یہ دین یہ آسان خطرس اندر فرمو پیغمبر صلی اللہ علیہ وسلم اس دین ات میلی ثے سیکورٹی حفاظت یم ساتن سے بات چیت کران زمین ابتدا اندر تو کور عرض کہ انسان تو آسان بغیر نکاح اندر تو آسان ہوں ذہن پریشان اللہ تعالیٰ کرے رحم یمس مردس خاتون پہ نظر خاتون مردس پہ پہ نظر دپان ام سی کرا نکاح شیطان ان بہت اور اگر ان سپد پہ قریب تیوان اخ اکس کت کر اور پہ انسان ان نزدیک نزدیک برائی اندر تم ملوث گا اللہ تعالیٰ کرے رحم مگر یہ سوسائٹی اندر اس وچان ام قسمک واقعات سوسائٹی اندر لبن نوجوان لڑکوں نوجوان لڑکی کت پہ آسان غیر شرعی تعلقات کریں یہ چیز پہ کت پہ وات بجن بجن برائی اندر ام سات ات برائی اندر ملوث ام پہ جماعت وار وار چھٹی کر ام پہ روزن تھی کران ام پہ باقین باقین عبادات مزن تساہل کران اور نتیجہ نیران کہ ام سند یہ دین کمزور سپدان ختم سپدان توے فرمو پیغمبر کریم صلی اللہ علیہ وسلم کہ اس یہ نکاح ام ساتھ یہ بند نکاح کران امس پن دین مکمل سپدان یعنی محفوظ سپدان فلیت تقی اللہ فیما بقی ون ثانی باقی سیکورٹی نسبس ملے امس سیکورٹی مگر یہ ملے امس تیلے یل یہ نکاح کن تم آداب پہ پکے یم زن اسلامی آداب یم زن نکاح احکام یل یہ تم پہ پکے اد ملے امس یہ نسب سیکورٹی تھی اور ان شاء اللہ رحمان کر برہ کن تیان کہ کت پہ ملے امس انسانس پز پہ دینس سیکورٹی ام نکاح سی خیر دمس حدیث اندر نبی صلی اللہ علیہ وسلم فرمایا ابن مسعود روایت کران یا معشر الشباب من استطاع منکم الباء فلیتزوج فانه اغض للبصر واحسن للفرج ومن لم يستطع فعليه بالصوم فانه له وجاء صحیح بخاری حدیث خاص کر تم نوجوان پن نکاح لیٹ کران تس ون میں پار چلو وہ اگر مانو پرنس تامت ون پہ پیاران گوٹ نوکری یت مز بسا اوقات پانچ وری تگان ٹھانڈن ٹھانڈن دہ وری تگان ٹھانڈن ٹھانڈن یہ آسان پیاران ہاں اگر یہ پنس ایمانس رش کر پہ پیار کھان حرج اس مگر یل ام حل حال نشن پن چونٹ پات تو اور حرامس مز پن چونٹ تو یہ گو تباہ ام سز وس یس زن شباب آسان سی پار کر اور ام سات وچان اہم زن شباب ام سات پیتس پہ آسان انسانس نوجوانی سہ گئی وہ پنچ وری اور پنچہن مزن آسان نوجوان واریہ شبابس اندر یعنی جوانی ہندس پیکس پہ اور ام سات گھس ضرور آس مگر یہ جوان وچان یہ پنچ وری ترہ وری تلکہ پانچ ترہن تامت تسان ویٹ کر بسا اوقات کاروبار گھن بسا اوقات گوڑ بنا مکان بسا اوقات گوڑ کر ات پہ گوڑ کر ہت پہ مگر یل اس وچان صحابن ہن سیرت اس میں کچھ اس کے اپوزٹ کچھ بات ہے اخ شخص یم سات سہ نکاح کرنے خاطر درام تمس پہ پیغمبر صلی اللہ علیہ وسلم کہ بہ کرے ثے نکاح امس خاتون سان مہر تم وون مے حسن کہین تم گو فرموس پیغمبر صلی اللہ علیہ وسلم تمس ولو خاتم من حدید یہ برہ کن برہ کن تھی ان شاء اللہ رحمٰن ام سات مہر کس بیانس اندر کرو بیان امیک تذکر فرموس تمس ولو خاتم من حدید سان اگر چی ششترو وج ہی ہوتی ونی وہ پراپرٹی کیا فرموس ششترو وج مگر تم پنہ ایمان حفاظت اور اللہ تعالیٰ اس تم تک مزن پہ برکت تھی کران تو خیر رب بیان فرماوان یا معاشر الشباب من استطاع منکم الباء اس تہ من قوت باء تھوان لفظ قوت باء مختلف تشریح کران علماء ان کس تشریح من علماء بائن فرماوان کہ یہ اصد یت ونو قوت مردانگی یمس قوت مردانگی آسہ فلیتزوج سہ کر سا نکاح اور بعض علماء فرماوان کہ قوت باس مزن گئی اس زن باقی زندگی گزارنے خاطر آسہ امس موقع
سُہ تہِ ہسا چھُ آسان تتھ دٲخِل. فرمو فلیت زوج سُہ کٔرِن نِکاح. فإنه أغص للبصر، تِکیازِ امہِ سۭتۍ چھِ انسان سٕنٛز نظرٕ بۄن. یُس زن بہٕ اوٚتام تہِ اوس عرض کران، ییٚمہِ ساتہٕ یہِ نِکاح ورٲے چھُ نوجوان آسان، یہِ چھُ آسان دٔچھُن تہٕ کھووُر وٕچھان. أمِس چھُ دٔچھُن کھووُر حرامس پٮ۪ٹھ پیٚوان نظر، لِہاظا ییٚمہِ ساتہٕ أمِس حلحال فراہم کرو، امہِ پتہٕ کرِ نہٕ یہِ محسوٗس وۄنۍ حرام ژھانڈنٕچ. چھِ انسانس اکھ ضروٗرت اکھ، یِتھ پٲٹھۍ تریش لٔج انسانس، کوتاہ ٹایم کرِ انسان صبر تریش وُستے، ٲخر گژھِ أمِس چیٚنۍ، یہِ گژھِ چون تریش. یِتھے پٲٹھۍ بۄچھِ لٔج انسانس، کۭتِس کالس روزِ بۄچھِ رُستُے، یعنی یِتھے پٲٹھۍ بۄچھِ رُتُے. نِندٕر کھژِ انسانس، کۭتِس کالس روزِ بیدار. گوٚو یِم چھِ انسانس بشی تقاص، یِم چھِ انسانس فطری جبلات اللہ تعالیٰ ہن پٲدٕ کٔرمٕتۍ، یِم چھِ أمِس پوٗرٕ کرٕنۍ. اگر أمِس حل حال چھُنہٕ مِلان کِہیٖنۍ، یہِ چھُ پتہٕ حرام کھٮ۪وان. لِہذا اتھ چیٖزٕچ امِچ ضروٗرت تہِ گژھِ أمِس مسلمانس، أمِس انسانس، نوجوانس حل حق پٲٹھۍ پٲدٕ سپدٕنۍ. پتہٕ رسول اللہ صلی اللہ علیہ وسلم کٔرِ نِکاح، فإنه أغص للبصر وأحسن للفرج، اور بیٚیہِ چھُ یہِ شرمگاہ خٲطرٕ حفاظت. شرمگاہ خٲطرٕ چھِ یہِ حفاظت، یعنی یہِ گژھِ حرامس نِش واقعس، حرامس منٛز واقع سپدن نِش سپدی محفوٗظ ییٚمہِ ساتن یہِ نِکاح کرِ. فرمووُکھ وَمَن لَمْ یَسْتَطِع، وَ اگر کٲنٛسہِ آسہِ نہٕ یہِ طاقت. فرمووُکھ فَعَلَيْهِ بِالصَّوْمِ سَتَجِدُهُ فَإِنَّهُ لَهُ وِجَاءٌ، سُہ چھُ تُہنٛدِ خٲطرٕ اکھ سِپَرَم ڈھال، سُہ چھُ تُہنٛدِ خٲطرٕ اکھ بچاو. اتھ تہِ کٔر علماہو مُختٔلِف تشریح کہِ یہِ کِتھ پٲٹھۍ چھُ أہنٛدِ خٲطرٕ ڈھال اکھ. بعض علماء بیان فرماوان کہِ امہِ سۭتۍ ہسا چھِ انسانس یُس زن یہِ خٲہِش چھِ آسان، یہِ چھِ روزو سۭتۍ کم سپدان. بعض یِتھ پٲٹھۍ فرماوان کہِ ییٚمہِ ساتہٕ یہِ روزدار آسہِ، اور امہِ پتہٕ گژھِ أمِس اکھ احساس اکھ پٲدٕ، یہِ وٕچھنہٕ دٔچھُن کھووُر کینٛہہ، یہِ چھُنہٕ حرامس کھووُر کینٛہہ، کیازِ أمِس گژھِ روزن ہُنٛد احساس، دپہِ بہٕ چھُس روزدار، مےٚ کیاہ فٲیدٕ آو تیٚلہِ روزُن. تہٕ خیر، یتھ نِکاحس اندر تہِ ترغیب نِکہٕچ، یتھ حدیٖثس اندر چھِ ترغیب نِکہٕچ. لِہذا اسہِ پزِ کوٗشِش کرٕنۍ، خاص کر یِم والدین آسن، یِمن نوجوان لڑکہٕ آسہِ، نوجوان لڑکی آسہِ، تِہنٛدِ نِکہُک جلد بندوبست کرُن. یہِ گژھِ نہٕ غیر ضروٗری اتھ تاخیٖر سپدُن کینٛہہ. اللہ تعالیٰ ہس منٛز پردگار آسہِ حق ونُک توفیٖق، پردگار آسہِ حق ونُک توفیٖق، حقس پٮ۪ٹھ عمل کرنُک توفیٖق. اقولُ قولی ھذا، استغفر اللہ لی ولکم فاستغفروه انه غفور رحیم. إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على محمد وعلى آل محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد. اللهم بارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد. وبعد، قال الله تعالى بعد اعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. ومن اياته ان خلق لكم من انفسكم ازواجا لتسكنوا اليها وجعل بينكم مودة ورحمة إن في ذلك لآيات لقوم يتفكرون. نكريكس بيان سندر اوس بارس كران اني كون اهم هدف اذا الله تعالى في سوره رومس ايت نمبر 8 سان بيان فرماوان لتسكنوا اليها تاكي تكريو سكون هسه يسكون كيف بودن گسه هسه. یہِ گژھِ تَمہِ ساتَن ییٚلہِ أسۍ اِسلٲمی آدابَن تہٕ احکامَن پٮ۪ٹھ کَرو عمل، یِم زَن نِکہٕ کِس بیانَس اَندَر دَرٕج چھِ آمٕتۍ کَرنہٕ. تہٕ اِنشاء اللہ رحمٰن، یِنہٕ والٮ۪ن جُمعہَن منٛز ترٛاو بہٕ کُنہِ ساتَن یِمَن پٮ۪ٹھ تہِ روشنی کہِ کِتھ پٲٹھۍ گژھِ یِمَن دۄن میاں بیٖوَن پانہٕ ؤنۍ اِنشاء اللہ رحمٰن یَتھ أسۍ وَنو ماے اور محبت پیدا آے. اور دوٚیِم کَتھ یُس زَن مےٚ بیان کٔر خۄطبہِ اولَس اَندَر، سُہ گوٚو اَمہِ نِکہٕکۍ فضایل تہٕ فوایِد، اَمِچ اہمیت، یہِ کۭژاہ چھِ، اَمِچ ضروٗرت یہِ کۭژاہ چھِ. ابن عمر رضی اللہ عنہ بیان فرماوان اَتھ دُنیا و متاع و خیر متاع دُنیا المرأة الصالحة، یہِ صحیح مسلمُک حدیٖث. فرمو رسول اللہ صلی اللہ علیہ وسلم اَتھ دُنیا و متاع، یہِ دُنیا چھُ فٲیدٕ کی چیٖز،
Yani yat insan soyunu şutulan. Ya vanı ve smata ya da izdoyme lafzan nazunu var zadi rahati. Yüzden insan soyunu şutulan. Ve hayru mata et dünya al mahatu saliha. Yüzden ya dünyası andar sahibi kutu behter mata şu tam Resulullah sallallahu aleyhi ve sellem suge nek katuma. Bu ayet nasıl nasıl fikri taran ki İbrahim kuna tanti bayan ihtiyar uz zavcayın. Yani insan ऐसी जोर छाणो ना लड़का लड़की और लड़की लड़क तम साथ कम चीज करो इस पे कर तम साथ कम चीज ने ख्याल था वो सुई ब्रह्म पुर था और एक तरह से रब पैगंबर सल्लल्लाहु अलैहि वसल्लम फरमावन अल मरअतु सालिहा नेक खातून मगर इन साथ ने इस निकाह से कारण तम साथ ने छा इस एमी निकी हु थावन ख्याल इन साथ ने इस ख्याल से थावन देती शुनियारा कि ये मनचन पगा ماي اور محبت کو در سردان کی ہیں اور اس قران حد بیان کو لتاس کو الیھا تاکہ تو ہمیں امی نکا سے سکون سکون ہے سردان کی ہیں بے شک اس حدیث سے اندر فرمان ابن عباس رضی اللہ عنہ کرا روایت کہ فرمایا رسول اللہ صلی اللہ علیہ وسلم لم یرا للمتحابین مثل التزویج یہ ابن ماجہ حدیث اقصاص سورۃ ستمہ حدیث کہ فرمان Resulullah sallallahu aleyhi ve sellem dün panvay muhabbet karan valiniz misal was chi sayu khod ziyade farmavan ki zah aav nu kunjay aav nu yuchne ki nikah vare kya chi kam behtar misal dün mai aur muhabbet karan valiniz aur ile smi ke nasam shushan ya society andar sard jang cha asani mun bosan dun chalan bas aav pachi garam tikun jay gas اور سارت جنگ چیز اکثر آسان وشان حالانکہ حدیث سندر آم کی نکاح سمزن نکاح چھو ساری خود سب بہتر مثال کہ امیش مثال چھنے ایسے کنی جائی وشان دون پانوید محبت کرن والے وہ یہ منگ ایسے آسان آدھا فائمان محبت اچھ نبی صلی اللہ علیہ وسلم پنن گروہ پنن بسن سید کی پڑھنے اس پیشوان نبی صلی اللہ علیہ وسلم اس کن ساتن تیمیت ایک بان اسمر چوان یت بانس مز ازواج متحرات چڑھان بلکہ ایس چونٹ لاغان تک تھی یت نسن کنس زوج متحران چونٹان ایس بس اوقات مانز کیا وان تمی سیڈی ام سیڈی نبی پی زوج متحران چونٹان ایس وجہ کیا ات مزنو ساک شعور اک پور دکا ہو یعنی کہ ایس کو بکوتا چس چون خیال تھا وان بکوتا چس چون کیر کران رچو اتنا نسن پانو نی ہن تعلقات اور ام ساتن اس از وشان چل ماحول وشاسن انتہی خان تا چھ وجہ یہ کہ اش آسانی میں اسلامی میں بزن بنیادی تعلیمات کی چھ آسان اس مشرے میں اور رتی چھ نرم کے سو نکاح چھ حقیقت اندر کامیاب آسان کی ہن اس پٹھ نی کامیاب بسن بس نہ کہ اور منکو حسین صفات یہ چھ زان زان ام ساتن اس نکاح کارو امس خاتون امس لڑکی لڑک سانڈو اور لڑکس لڑکی سانڈو نکاح خطر آت مزن مچھو اس کے کم صفات چھ ایسے سانڈو اور اس کی چھ سانڈا ابو حریرہ کرائے وائن اندر شگاہ کا خدیث یزن ترمید الخدیث شکر میں رسول اللہ صلی اللہ علیہ وسلم تن کہو المرعت علی دینہا ومالہا وجمالہا فعلیک بذات الدین تلیبت یدام یہ ترمذی کی حدیث اقصاص تشیشی تم حدیث یہ زن امام الوانی رحمہ اللہ بیان فرماوان ہے سچو صحیح حدیث کہ نکاح سچو ایوان کرنا علی دین یہاں یعنی لیس بچو عام سوسائیٹی اندر کانچ سانا دین ومال یہاں کانچ سانا مال و جمال یہاں اور کانچ سانا خوبصورتی بے سکے روایتی کن الفاظ میں چو عام حسب ناسب یعنی کام چھو سانا خاندان ہے اسے چھو بڑی خاندان سو بڑ خاندان کمی اعتبار مال دری اعتبار یا ہو سکتا ہے سیاست اسند راستن چھو کام بڑ بار مرتبہ میرے ہوں حسب نسو چھو سانا کام چھو مال سانا ہے اسے چھو تک گرستن وابست یا اتمزن مال میرے پاگا کام چھو دین چھو سانا کام چھو خوبصورتی چھو سانا مگر فرمو رسول اللہ صلی اللہ علیہ وسلم
بیس أکس روایتس اندر اور یتھ منز فرماون فعلیک بذات الدین ژے پٹھ لازم کہ ژٕ کرکھ دیندار اختیار اور بیس أکس حدیثس اندر فرموکن فذکر بذات الدین ژٕ گژھ کامیاب کمہِ سۭتۍ یعنی ژٕ لبکھ کامیٲبی بذات الدین ییٚمہِ ساتن ژٕ دیندار خاتون ژھانڈ گویتن ہسا چھِ زٕ اہم کتھ اکھ کتھ گۄڈٕ لیکھان ییٚمہِ ساتن نکاح خٲطرٕ یہِ لڑکہٕ لڑکی ژھانڈ یہِ گژھِ آسٕنۍ دیٖندار مگر تمہِ برونٛہہ یۄس زن بُنیٲدی کتھ چھِ کہِ اسہِ چھِنہٕ سوسایٹی اندر دیٖندار خواتیٖن پٲدٕ کرنہِ یعنی یِم خواتیٖن یِم اسہِ کورِ چھِ یِم چھِنہٕ اسہِ بناونہِ دیٖندار ییٚمہِ ساتن سانہِ سوسایٹی اندر دیٖندار خواتیٖن موٗجوٗد روزن ادٕ ہیٚکہِ یہِ لڑکہٕ أمِس سۭتۍ نِکاح کٔرِتھ اور یِتھے پٲٹھۍ لڑکہٕ یِم تہِ گژھن نہٕ دیٖندار آسٕنۍ اور تمیُک مطلب گوٚو ذِمہٕ دٲری چھِ عٲید سپدان والدینن پٮ۪ٹھ کہِ یِم کرن پنٕنٮ۪ن بچن رٕژ تربیت کہِ یِم بناون یِمن صحیح یِم بناون یِمن یہِ ہسا یہِ دیٖندار اور پگاہ ییٚمہِ ساتن أسۍ یِمن نِکاح آسہِ کرُن اور یِمن ییٚمہِ ساتن أسۍ نِکاح ژھانڈو ژھانڈو أسۍ یِمن دیٖندار جوڑٕ اور تتھ کرو پیغمبر صلی اللہ علیہ وسلمو فذکر بذات الدین ژٕ گژھ دیٖندار اختیار کٔرِتھ اور امہِ سۭتۍ گژھکھ ژٕ کامیاب فذکر ژٕ گژھکھ کامیاب گوٚو دیٖندٲری چھِ اکھ اہم نُقطہٕ اکھ بیاکھ اکھ رِوایت أتھۍ سِلسِلس اندر ابن ابو حریرہ رضی اللہ عنہ کران رِوایت فرمو رسول اللہ صلی اللہ علیہ وسلم اذا خطب الیکم من ترضون دینہ وخلقہ فزوجوا ییٚمہِ ساتن تۄہہِ کانٛہہ پیغام دی دیٖندار ییٚمہِ ساتن تۄہہِ کانٛہہ شخص پیغام دی کوٗر آسہِ بیٚنہِ آسہِ أمۍ سٕے یی کٲنٛسہِ لڑکہٕ سٕنٛدِ طرفہٕ اَسہِ پیغامی نِکاح فرمووُکھ اِذا خطب الیکم من ترضون دینہ وخلقہ تُہۍ ٲسِو أمۍ سٕنٛدِس دیٖنَس اور اخلاقَس پٮ۪ٹھ ٲسِو تُہۍ رضامنٛد فزوجوا أمِس دِیِو نِکاح یعنی زٕ چیٖز بَنٲیِو کَتٮ۪تھ معیار اکھ گوٚو اخلاق بیٛاکھ گوٚو دیٖن بسا اوقات آسہِ اِنسان شریٖف نفس نہ زانہِ لڑایہِ جِگر نہ زانہِ کانٛہہ تناز نہ زانہِ کانٛہہ چیٖز مگر دیٖندار آسہِ تہِ ایسا ہو سکتا ہے کٲشرو منٛز چھِ أسۍ کۭتیاہ کٲشِر وٕچھان یِم زَن اِنسٲنی ہمدردی چھِ تھاوان ہیوٗمِنِٹی اندر ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ تِمن چھِ آسان اصل اخلاق مگر دیٖن کہِ اعتبار سۭتۍ چھِ آسان کٲشُر ایسا ہی چھِ أسۍ بسا اوقات وٕچھان مُسلمانن اندر تہِ کہِ دیٖنَس اندر چھُ آسان کمزور مگر اخلاقس اندر چھُ آسان ٹھیٖک اور نبی صلی اللہ علیہ وسلم فرمو یِم دۄنوٕے چیٖز کہِ ییٚمہِ ساتن تُہۍ أمِس شخصس اندر وٕچھِو دیٖندٲری یعنی اتھ پٮ۪ٹھ ٲسِو رضامنٛد تُہۍ ٲسِو مُتفِق گام أمِس چھُ دیٖن ٹھیٖک اور بیٚیہِ أمۍ سُنٛد اخلاق یہِ وٕچھِو تُہۍ فزوجوا أمِس دِیِو نِکاح اگر نہٕ الا تفعلوا تكن فتنة في الارض وفساد عريض اگر تۄہہِ یہِ کوٚروُ نہٕ کینٛہہ یعنی دیٖندار عام گۄڈنٮ۪تھ کرو أسۍ مولوٗم أمۍ سٕنٛز آمدٔنی کوتاہ چھُ نہ یہِ چھُنہٕ زیادٕ زینان کینٛہہ أمِس چھُنہٕ بوٚڑ ہاے فاے بنٛگلہٕ کینٛہہ أمِس چھَنہٕ ہاے فاے گٲڑۍ کھسٕنۍ کِہیٖنۍ أمِس کَتہِ دِمو أسۍ نِکاح اگر دیٖندٲری اندر وٕچھو أسۍ دیٖندٲری منٛز چھُ یہِ طاق نمبر اکھ اخلاقس اندر چھُ یہِ نمبر اکھ مگر أسۍ چھِنہٕ امہِ باوجوٗد ٹھُکراوان فرمو رسول اللہ صلی اللہ علیہ وسلم ییٚمہِ ساتن تۄہہِ نِش امہِ قٕسمُک پیغام یہِ نِکاح ہیٚتھ یی دیٖندار آسہِ تۄہہِ ٲسِو اتھ دیٖنس أنٛدِس پٮ۪ٹھ رٲضی با اخلاق آسہِ اور تُہۍ ٲسِو أہٕنٛدِس اخلاق اکھ کِردار آسنَس پٮ۪ٹھ رٲضی أمِس دِیِو نِکاح اگر نہٕ دِیِو تکُن فِتنہٕ کُن فِل ارض وفسادٌ عریض زٔمیٖنَس اندر پھٔہلہِ بوٚڑ بارٕ فِتنہٕ بوٚڑ بارٕ فساد پھٔہلہِ امہِ سۭتۍ اور سُہ چھِ أسۍ وٕچھان بسا اوقات چھِ امِکۍ تجرُبات تہِ آسان اِنسانن کٔرمٕتۍ کہِ زندگی اندر چھُ کُنہِ جایہِ یِوان أمِس کورِ أمِس بٲے أمِس ہمشیرس نِکاح سُہ چھُ آسان دیٖندار مگر تٔمِس چھُ رد کران أمِس سۭتۍ چھِنہٕ أمِس أمۍ ساتن نِکاح کران کِہیٖنۍ نہٕ پتہٕ چھُ یہِ ہُمن باقٕے یِم زن دُنیٲوی مایا حسب نصب چھُ مالہٕ دولت چھُ وغیرہ یِم چیٖز نظرِ تل تھٲوِتھ بیٚیہِ کُنہِ جایہِ نِکاح کران اور تتہِ نسن چھُ پریشٲنی ہُنٛد سُہ شِکار سپدان امہِ کہِ مِثال چھِ میانٮ۪ن أچھن برونٛہہ کَنہِ کہِ کٔمِس کٔمِس سۭتۍ گٔے امہِ قٕسمٕکٮ۪ن مسایل درپیش کہِ ییٚمہِ ساتہٕ تِمو دیٖندٲری ٹھُکرو اور دُنیا دٲری اختیار کٔر اور تِم گٔے مُشکِلاتن ہِنٛدۍ شِکار یُس زن نبی صلی اللہ علیہ وسلم اوس فرمومُت کہِ امہِ سۭتۍ گژھِ دُنیاہس اندر فِتنہٕ اور فساد پیدا یہِ گوٚو اکھ صفت یعنی
یِم گٔے زٕ چیٖز، اکھ گوٚو دیٖن، بیاکھ گوٚو اخلاق. بیٚیہِ کانٛہہ صفت چھےٚ اَسہِ وٕچھان أمِس پَنٕنِس جورَس اَندر، سُہ گوٚو یَتھ حدیٖثَس اَندر. اور اَمہِ برونٛہہ یِم حدیٖث تہِ اوس ترمذیُک حدیٖث یُس زَن اِمام البانی فرمان، یہِ ہسا چھُ حسن صحیح حدیٖث. اور یہِ بیاکھ اکھ حدیٖث چھُ مُستدِ احمدُک حدیٖث، اور اِمام البانی فرماوان یہِ تہِ ہسا چھُ حسن، یہِ تہِ ہسا چھُ صحیح حدیٖث. فرمو تزوج الودود الولود، تزوج الودود الولود، تُہۍ کٔرِو تِمن خواتیٖنن سۭتۍ نِکاح یِمہٕ ودوٗد آسن، زیادٕ محبت کرن واجنہِ آسن، الولود، بیٚیہِ یِم زیادٕ بچہٕ آسن پیدا کران. علما بیان فرماوان یہِ کِتھ پٲٹھۍ ننہِ گۄڈے نِکاح برونٛہہ کہِ یہِ چھا بچہٕ زیادٕ دِنہٕ واجیٚنۍ خاتوٗن، یہِ چھا زیادٕ محبت کرن واجیٚنۍ خاتوٗن کِنہٕ نہ، یہِ کِتھ پٲٹھۍ ننہِ گۄڈے. امیُک جواب ہیوٚت علما کرامو یہِ کہِ یہِ ہسا ننہِ اسہِ أہنٛدِ خاندان تام. عام طور چھِ أسۍ وٕچھان خاندانس اندر چھِ اکھ ریٖت آسان، یُس کمیٖن خاندان چھُ آسان تتھ منٛز چھِ اکثر لوٗکھ آسان کمیٖنٕکۍ، اِلا یہِ کہِ اللہ تعالیٰ ترٛایہِ کٲنٛسہِ رحم امہِ آیہِ، کَرِ ہِدایت کٲنٛسہِ، سُہ نیرِ منٛزٕ یِتھ پٲٹھۍ أسۍ وَنان چھِ کَنڈِ منٛز تہِ چھُ کھسان گۄلاب کُنہِ آیہِ. لیکِن عام طور ییٚلہِ أسۍ وٕچھو، عام طور ییٚمہِ آیہِ بَجہِ بیٚنہِ چھِ آسان اَمہِ آیہِ چھِ لۄکٕٹ بیٚنہِ تہِ آسان، ییٚمہِ آیہِ ماسہٕ پۄپھٕ وغیرہ یِم ماستٕر پۄپھتٕر چھِ آسان اَمہِ آیہِ چھِ خاتوٗن تہِ آسان، یِتھے پٲٹھۍ مردن اَندر تہِ ییٚمہِ آیہِ بٲے آسان، ییٚمہِ آیہِ مول آسان چھُ، پیٚتٕر آسان چھُ، باقٕے یِم زَن رِشتَس اَندر چھِ آسان اَمہِ آیہِ چھُ یہِ لٔڑکہٕ تہِ آسان. لِہذا گوٚو اَمہِ چیٖزُک تھاوو أسۍ خیال، دٔچھُن ہور أسۍ وٕچھو یِہُنٛد خاندان یہِ کَمہِ آیہِ چھُ. خیر یَتھ منٛز پَتہٕ رسول اللہ صلی اللہ علیہ وسلمو تزوج الودود الولود فإنی مقاصرکم الانبیاء یوم القیامۃ، بہٕ ہسا چھُس یَژھان قیامت کہِ دۄہ گٔژھ میٲنۍ اُمت آسٕنۍ باقیو انبیاءو کھۄتہٕ ساروی کھۄتہٕ زیادٕ. اور باقین حدیثن اندر آو تہِ کہِ نبی پاک صلی اللہ علیہ وسلمن ہِنٛزٕے اُمت آسہِ قیامت کہِ دۄہ ساروی انبیاءن ہِنٛزو اُمتو کھۄتہٕ ساروی کھۄتہٕ بٔڑ اُمت. تہٕ خیر یِم چھِ کینٛہہ چیٖز یِم زَن نبی صلی اللہ علیہ وسلم فرمٲے اتھ نِکہٕ سِلسِلس اندر کہِ نِکاح ییٚمہِ ساتہٕ أسۍ اِختیار کرو کَمن چیٖزن ہُنٛد تھاوو خیال. بیٚیہِ تہِ چھِ اتھ اندر کینٛہہ چیٖز اِنشاء اللہ رحم یِم والٮ۪ن جُمعہن اندر کرو تِم بیان، اور اتھ سِلسِلس اندر چھِ مےٚ بیٚیہِ گُزٲرِتھ سُلہِ پہمتن گژھِ یُن. یِم چھِ تِم اہم مسایل کہِ یہِ چھُ اکھ سُہ مرحلہٕ یپٲرۍ پرٛٮ۪تھ أکِس نوجوانس نیرُن چھُ، وۄنۍ اگر رامٕتۍ چھِ پتہٕ چھُ سانٮ۪ن بچن نیرُن.